صدیق اکبر، أمۍ سٕنٛدِس قول و فعلس منٛز امانت دٲری ٲس، أمۍ سٕنٛدِس قول و فعلس منٛز امانت دٲری تہٕ دیانت دٲری ٲس، أمۍ سٕنٛدِس طبیعتس منٛز شفقت ٲس، أمۍ سٕنٛدِس قلبس منٛز منور ٲس روحانیت۔ امی فرماوان شٲعر دپان بیان، بیان ہو کس زباں سے مرتبہ صدیق اکبر کا، ہے یار غار محبوب خدا صدیق اکبر۔ حق میں گر کئی بار اس محبت سے کہ لٹ لٹ کر حسین گھر بن گیا صدیق اکبر کا۔ میانیو جوانو، حضور صلی اللہ تعالیٰ علیہ وسلم فرمان، دپان مےٚ پٮ۪ٹھ چھُ أکۍ سُنٛد احسان، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کریاو عرض، مےٚ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد کیٛاہ احسان چھُو تۄہہِ؟ دوٚپُن، اے جوانا، معلوم چھُے نا، أمۍ سٕنٛدۍ مالن ہا چھُ مےٚ نفع واتنومُت، أمۍ سٕنٛدۍ مالن ہا چھُ مےٚ نفع واتنومُت۔ اگر بہٕ